برادرانِ کرام، عزیز بھائیو، دوستو، بزرگو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ شوال المکرم، 1447 ہجری ہُنٛد گۄڈٕنیُک تٲریخ، یعنی عید الفطر۔ اللہ پاکس کُن چھُ لاکھ لاکھ شُکر، ییٚمۍ رب الکائناتن اسہِ ییٚتھس جمع گژھنُک توفیق عطا فرموو۔ دوستو، عید چھِ ونان بار بار لوٹن واجنہِ چیٖزس۔ أسۍ چھُ تھوٚمُت ناو، أسۍ چھِ معنی سمجھان عید گٔے خوشی۔ عیدُک معنی چھُنہٕ خوشی کینٛہہ، بلکہِ عیدُک معنی چھُ بار بار واپس یِنہٕ واجِنۍ۔ یُس بار بار چیٖز یی، تٔتھۍ چھِ وَنان عاد یعود، واپس لوٹن واجِنۍ۔ حضرت رسول عربی صلی اللہ علیہ وسلم ییٚلہِ مکہ پٮ۪ٹھ مدینہ ہجرت فرموو، مدینٕکۍ لُکھ ٲسۍ زٕ تہوار مناوان۔ رسول عربی صلی اللہ علیہ وسلم وٕچھ یِم اتھ منٛز سیر سپاٹا کران، یِتھ کٔنۍ عموماً غٲر مسلم کران چھِ۔ فرمووُکھ، یہِ کیٛاہ چھِو تُہۍ کران؟ عرض کوٚرُکھ، نہ حض، زمانۂ جاہلیتس منٛز ٲسۍ یِم أسۍ زٕ دۄہ تہوار مناوان۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، اللہ تعالیٰ ہن دِتۍ تۄہہِ امہِ بدل زٕ دۄہ، اکھ عید الفطر، بیٚیہِ عید الاضحیٰ۔ ترٛیٚیِم کانٛہہ عید چھنہٕ اسلامس منٛز کینٛہہ، تھٲیزیو یاد۔ مگر فرق کیٛاہ چھِ؟ وۄپرن ہٕنٛز عیٖز تہٕ سانہِ عیٖز منٛز فرق کیٛاہ چھِ؟ پرواے چھُنہٕ کینٛہہ، انشاءاللہ۔ فرق کیٛاہ چھِ؟ غٲر چھِ پنٕنۍ تہوار مناوان، تِم چھِ تتھ منٛز ہر کانٛہہ حد کران پار۔ سٲنِس مُلکس منٛز اوس اوترٕ اکھ تہوار، تتھ منٛز کم کم سیر سپاٹ گٔے، مُلکٕچ کورِ آسہٕ پانے پتہٕ بدعت دِوان یتھ میٖڈیاہس پٮ۪ٹھ۔ اسہِ سۭتۍ کم حرکات آیہِ کرنہٕ۔ اسلامن دیُت نہٕ امہِ چیٖزُک اجازت۔ اسلامن دوٚپ یہِ زِ یہِ چھِ خوشی تۄہہِ مناوٕنۍ، یہِ چھُ تۄہہِ روزدٲری یۄس تۄہہِ دٔروٕ، تمِچ خوشی چھو تۄہہِ مناوٕنۍ، مگر یہِ گژھِ حدوٗدن تحت آسٕنۍ۔ اوے چھُس بہٕ یِمن بچن ونان، پٹاخ مت ٲسۍتو تراوان یتھ عیٖز پٮ۪ٹھ۔ امہِ سۭتۍ چھُ دِل دُکھان حضرت رسول عربی صلی اللہ علیہ وسلم۔ امہِ سۭتۍ چھُ دِل دُکھان حسین سٕنٛدِس ناناہس، نانا جانس، سرور کائنات محمد عربی صلی اللہ علیہ وسلم۔ یہِ چھُنہٕ اسلامُک شعار کینٛہہ، یہِ چھُ غٲر مسلمن ہُنٛد طریٖقہٕ۔ اور کینٛہہ کال برونٛہہ تہٕ وٕنکیٚس چھَنہٕ کتھے، آیہِ یِمن پٹاخن منٛز قرآن چہِ آیتہٕ تہِ لبنہٕ۔ افسوس تٔمِس مسلمان بچس پٮ۪ٹھ تہٕ تٔمِس مٲلِس پٮ۪ٹھ، یُس أمِس پونٛسہٕ چھُ دِوان، پتہٕ چھُ انان یہِ پٹاخ اور پتہٕ چھُ یہِ پھاٹناوان، تتہِ چھُ قرآن چہِ آیتہٕ نیران۔ امہِ نِش بٔڑ بے حرمتی کتہِ گژھِ قرآنِ پاکس؟ یہِ مسلمان گوٚبُر گوٚژھ آسُن، تیُتھ گوٚبُر گوٚژھ بنُن، یہِ گوٚژھ نہٕ یِمن پٹاخن کُن مرنہٕ کِس دمس تام وٕچھُن، اتھ گژھِ ہا خاندرن پٮ۪ٹھ ترٛاوُن، اتھ گژھِ ہا عیٖز پٮ۪ٹھ ترٛاوُن۔ کرو انشاءاللہ ارادٕ، دُکاندار تہِ انن نہٕ۔ دُکاندارس آسہِ نہٕ اتھ پٹاخس منٛز 100 رۄپیہِ زینُن۔ ہاے افسوس، یہِ گوٚژھ بایکاٹ کرُن یتھ کتھِ پٮ۪ٹھ زِ اتھ منٛز درٛایہِ قرآنِ پاکٕکۍ آیات، اتھ منٛز درٛاو نبی سُنٛد ناو۔ اور میانہِ اتھٕ آو، میانہِ شُرٮ۪ن اتھِ آو یہِ پھاٹناونہٕ، پتہٕ آیہِ قرآنِ پاک چہِ آیتہٕ پرکھچہِ بڑاونہٕ۔ بہٕ گوٚژھُس اتھ چیٖزس بایکاٹ کرُن، بہٕ گوٚژھُس نہٕ یہِ دُکانس منٛز یُن نِنَے۔ کرو انشاءاللہ ارادٕ، یِم دُکاندار بٲے چھِ۔ اسہِ چھُ عموماً سمجھمُت عیٖد چھُ خوشی ہُنٛد دۄہ، مگر دوستو، اصل عیٖد چھِ سۄے عیٖد یۄس صحابہ کرام ٲسۍ کران نبی سٕنٛدِ حٲضری منٛز۔ نبی سٕنٛدِ حٲضری منٛز ٲسۍ کران صحابہ کرام عیٖد۔ شاعر دپان، اصلی عیٖد ٲس سۄے۔ دپان، عیدگاہِ ما غریبا کوئی تو، عیدگاہِ ماں غریبا کوئے تو، ام بساطِ عیدِ دیدن روئے تو۔ صحابہ کرام ٲسۍ بزبانِ حال، شٲعرن کوٚر کوٹ، دپان ٲسۍ، یا رسول اللہ صلی اللہ علیہ وسلم، میون عیدگاہ چھُ تُہنٛدِ گرٕچ گلی۔ میون عیدگاہ چھُ۔ خۄش قسمت چھِ تِم حضرات یِم وٕنکیٚس مدیٖنس منٛز چھِ۔ عیدگاہِ ماں غریبا کوئے تو، ام بساطِ عیدِ دیدن روئے تو۔ عیٖز ہٕنٛز خوشی چھِ مےٚ ییٚتھۍ منٛز لبنہٕ یِوان، ییٚلہِ بہٕ تُہنٛدِس رویہِ مُبارکس کُن وٕچھان چھُس۔ پتہٕ دوٚپنس، صد ہزارا عیدِ قربانت کنم، صد ہزارا عیدِ قربانت کنم، ساسہٕ بزے، ہژٕ بزے عیٖد کرٕ بہٕ قربان۔ کتھ پٮ۪ٹھ؟ اے ہلالِ ماہِ خم ابروئے تو، تُہنٛدِس یتھ اوٚبرٕ کِس اشارس یُس تُہۍ بُم چھِو نا اتھ کِس اشارس پٮ۪ٹھ۔ اصل عیٖد ٲس سۄے۔ یہِ عیٖد روٗز مدیٖنس منٛز نبی سٕنٛدِس دورس منٛز 13 ؤرین روٗز نا۔ یۄس عیٖد حقیٖقی عیٖد ٲس، یتھ عیٖد ونو۔ تمہِ پتہٕ آو بیٛاکھ دور۔ سۄ ٲس نہٕ یِژھ ہِش عیٖد کینٛہہ، یتھ ونہاو عیدگاہِ ماں غریبا کوئے تو، ام بساطِ عیدِ دیدن روئے تو۔ پتہٕ آیہِ بیٛاکھ عیٖد۔ سۄ ٲس امہِ نِش کمٕے پہم، مگر حقیٖقی عیٖد ٲس، ونہوس حقیٖقی عیٖد۔ ییٚلہِ صحابہ کرام عیٖدگاہس کُن ٲسۍ نیران، تابعیٖن ٲسۍ عیٖدگاہس کُن نیران، اکہِ مُلکہٕ پٮ۪ٹھ ٲس خبر یِوان، فلٲنۍ علاقہٕ آو فتح کرنہٕ، فلٲنۍ علاقس منٛز آو اسلامُک جنڈٕ لہراونہٕ۔ بیٚیہِ علاقس بیٛاکھ خبر واتان، بیٛاکھ خبر واتان، بیٛاکھ خبر واتان، فلٲنۍ جایہِ بنے ییٖتیٛاہ مُسلمان، فلٲنی وفد آو، تِمو کوٚر اسلام قبوٗل۔ اتھ ووٚن علامہن، علامہ اقبال رحمۃ اللہ علیہ، دوٚپنس، عیدِ آزادان شکوۂ ملک و دین۔ اصل عیٖد ٲس یِموٕے آزادن ہٕنٛز، یِم تمِکۍ پیروکار ٲسۍ، یتھ ونان ٲسۍ ان الحکم الا للہ۔ اللہ تبارک و تعالیٰ سٕنٛدٮ۪ن احکامن پیروی کٔرِتھ، صحیح معناہن منٛز اللہ تبارک و تعالیٰ سٕنٛز شریعت اپناوان، ہر اعتبار اوس امن، ہر اعتبار اوس خوشی، اسلامُک بہار اوس، سبزار اوس۔ یِتھ کٔنۍ موسمِ بہارس منٛز پھۄلوٕنۍ ٹوٗرۍ چھِ آسان، یپٲرۍ گژھو مُشکِنۍ ادفر چھِ یِوان، یپٲرۍ نیرو تتہِ اوس آسان سبزارٕے سبزار۔ دل تہِ اوس خۄش گژھان، کن تہِ ٲسۍ بڑٕ راحت ٲسۍ تِم کران محسوٗس بوٗزِتھ، أچھ تہِ آسہٕ خۄش گژھان نظارٕ وٕچھ وٕچھ۔ یپٲرۍ تہِ اوس اسلامُک بہار، یپٲرۍ تہِ اوس اسلامُک بہار۔ مشرق، مغرب، جنوب، شمال، ہر طرف اوس اسلامُک ڈنکہٕ یِوان بجاونہٕ۔ اتھ ووٚن علامہن، دوٚپنس، عیدِ آزادان شکوۂ ملک و دین۔ یِمن آزادن ہٕنٛز یۄس یہِ عیٖد چھِ آسان، یہِ چھِ مُلکٕچ تہٕ دیٖنٕچ شان آسان۔ خۄش دِلی سان چھِ اِنسان نیران۔ مگر بدقسمتی سان یہِ روٗد نہٕ زیادٕ ٹایمس۔ اکھ وقتا گُزریو سٲنِس یتھ مُلکس پٮ۪ٹھ تہِ۔ اوس اکھ وقتا، سُہ چاہے دہلی ٲسا، سُہ چاہے بدل کانٛہہ جاے ٲسا، تتہِ ٲسۍ یِمے نغمہٕ۔ مُلکٕچ شان ٲس عیٖد سۭتۍ۔ پتہٕ ووت اکھ وقت، تتھ ووٚن علامہن، دوٚپنس، عید محکوماں ہجوم مومنین۔ پتہٕ آو اکھ وقتا، پتہٕ بنے عیٖد محکوٗمن ہٕنٛز عیٖد، غلامن ہٕنٛز عیٖد۔ ییٚلہِ زیادٕ کاونٹنگ منٛز لُکھ ٲسۍ جمع گژھان، یِتھ کٔنۍ أسۍ چھِ گژھان، اتھ اوس ناو عیٖد، یا اتھ چھُ ناو عیٖد۔ ورنہ یُس ہُہ باغِ بہار اوس، سُہ چھُنہٕ اتھِ یِوان، سُہ امُن چھُنہٕ اتھِ یِوان، سُہ سکوٗن چھُنہٕ اتھِ یِوان۔ مشرق ٲسۍتن، مغرب ٲسۍتن، جنوب ٲسۍتن، شمال ٲسۍتن، دۄہے دۄہے، ہر دۄہ، غزہ ٲسۍتن یا بیٚیہِ کانٛہہ جاے ٲسۍتن، ہر دۄہ چھِ دِلدوز خبرٕ واتان۔ اتھ ووٚنُن عید محکومان ہجوم مومنین، یِمن محکوٗمن ہٕنٛز چھِ عیٖد۔ بس مومن لُکھ چھِ جمع گژھان أکسٕے جایہِ، أتھۍ تھووُکھ ناو۔ مگر اسلام تہٕ مسلمان، یہِ چھُنہٕ دیوار اَکہِ لٹہِ بنوو تہٕ بس یِتھ کٔنۍ بنوو تہٕ یہِ چھُ وۄنۍ یِتھَے کٲٹھۍ۔ نہ، نہ، تاج محلٕکۍ پٲٹھۍ چھُنہٕ یہِ کینٛہہ۔ یہِ آو بناونہٕ، یہِ چھُ یِتھَے کٲٹھۍ وۄنۍ۔ قطب مینارٕکۍ پٲٹھۍ چھُنہٕ یہِ کینٛہہ۔ یہِ بنوو تہٕ بس یہِ چھُ یِتھَے کٲٹھۍ۔ اسلامُک یُس یہِ میخانہ چھُ، یہِ چھُ اکھ کُل۔ اور یہِ چھُ سجنہٕ یِتھَے کٔنۍ، اتھ یِن مختلف ادوار۔ أکِس دورس منٛز اوس اتھ سبزار، خۄش اوس گژھان انسان وٕچھِتھ، مگر آز چھُس ہرُد ژامُت۔ آز کیٛاہ چھُس ژامُت؟ بہٕ چھُسا صحیح ونان؟ تۄہہِ چھا سمجھ یِوان بہٕ کیٛاہ چھُس ونان؟ سمجھ چھا حظ یِوان؟ آز چھُس ہرُد ژامُت۔ وۄمید چھِ بہاری بیٚیہِ۔ وۄمید چھِ یِتھ کٔنۍ یِمن کُلٮ۪ن کُن سونتس منٛز وٕچھِتھ اوس دِل خۄش گژھان، سبزار اوس۔ آز اگر یہِ کُل ژٹہون، آز چھُنہٕ کٲنٛسہِ یِوان کِہیٖنۍ تہِ۔ دَپان ہوٚکھمُت کُلا چھُ، مگر أمِس نادانس چھَنہٕ پتہ کینٛہہ، یہِ ہوٚکھمُت کُل آسہِ بیٚیہِ ترٛیٚیہِ ریٚتۍ بعد، دۄیہِ ریٚتۍ بعد سبزارس منٛز تبدیٖل گوٚمُت۔ ژٔٹِن، کۭتیاہ کُلۍ ژَٹہِ؟ أمِس چھُ باسان، اَتھ کُلِس چھُ ناو ہٮ۪وان وول کٕہٕنۍ تہِ، اَتھ چھُنہٕ باغبان کٕہٕنۍ تہِ۔ نادانا، اَتھ چھُ باغبان پانہٕ پروردگار۔ تۄہہِ چھِ میانہِ کتھ سمجھ یِوان بہٕ کیٛاہ وَنہٕ؟ خبر سمجھ چھا یِوان؟ آز چھُس بہٕ لِتر تُلان، آر تُلان تہٕ ژٹان پھرٛٮ۪س۔ بیلچہِ تُلان تہٕ ژوٗنٛٹھۍ کُلِس تلہٕ کنہِ ترٛاوان تہٕ کڑان نٮ۪بر۔ ڈوٚنٛگہٕ کُلِس ترٛاوان تلہٕ کنہِ تہٕ کڑان نٮ۪بر، دپان یتھ چھُنہٕ کِہیٖنۍ۔ مگر ییٚلہِ اتھ بہار چھُنہ یِوان، اتھ اتھٕ لاگنس چھُ کھوژان انسان۔ اتھ اتھٕ لاگنس چھُ کھوژان انسان۔ سٲری چھِس لعن طعن تمہِ ساتہٕ کران۔ آر چھُے نا یِوان، یہِ ژوٗنٛٹھۍ کُل فصلہٕ وول چھُ، اتھے پٮ۪ٹھٕ پھُلے چھِ، اتھے ژوٗنٛٹھۍ چھِ لٔگمٕتۍ، اتھے تیار گٔمٕتۍ۔ نادانا، یہِ کیٛاہ چھُکھ کران ژٕ؟ آز ونٮ۪س تہِ نہٕ کانٛہہ، اتھ کیٛاہ کوٚرُتھ یہِ؟ یہِ کیٛازِ کوٚرُتھ؟ مسلمانو، أسۍ چھِ وٕنکٮ۪س خزان کِس دورس منٛز پکان، مگر لا تحزنوا، تُہۍ مہٕ کٔرِو غم، بہار یی جلدی۔ آزادن ہٕنٛز عیٖد مناوو أسۍ انشاءاللہ۔ وقت چھُ نزدیٖک۔ ستمگر کتنا ستم ڈھائے، آگے پیچھے دائیں بائیں ہماری ٹہنیاں کاٹ دے، ایک دن آئے گا، ان کے بدلے میں دوسری ٹہنیاں پھیل جائیں گی اور ان پہ فصلیں ہی فصلیں ہوں گی۔ تمہِ ساتہٕ ونو نہٕ أسۍ کینٛہہ، ہماری عید محکومان کی عید ہے، غلامان کی عید ہے۔ ہماری عید ہوگی، آزادان کی عید ہوگی انشاءاللہ۔ پیوستہ رہ شجر سے، امیدِ بہار رکھ۔ یتھ کُلِس سۭتۍ روٗزِو مُسلمانو۔ یہِ چھُنہٕ تاج محل کینٛہہ، یہِ چھُنہٕ یہِ مسجد کینٛہہ، یِتھ کٔنۍ بناوو تہٕ یِتھَے کٔنۍ روزِ۔ نہ، یہِ چھُ ژوٗنٛٹھۍ کُل، یہِ چھُ ڈوٗنۍ کُل، یوٗتاہ وٲتہِ ہوس تیوٗتاہ پھۄلہِ۔ یہِ درٛوٗنٛٹھوٕ تۄہہِ، اتھ لٔبِو تۄہہِ فصل انشاءاللہ۔ لٔبِو تۄہہِ فصل انشاءاللہ۔ یہِ دِیِو تۄہہِ پننِس وقتس پٮ۪ٹھ ڈوٗنۍ، یہِ دِیِو تۄہہِ پننِس وقتس پٮ۪ٹھ ژوٗنٛٹھۍ، یہِ دِیِو تۄہہِ انشاءاللہ تعالیٰ پننِس وقتس پٮ۪ٹھ پنُن پنُن فصل۔ ادٕ چھُس وٕنکٮ۪س خزان چلان، تیٚلہِ تہِ کیٛاہ گوٚو؟ کُل چھُ میون، کُل چھُ مٹہِ مےٚ کھوٚتمُت اسہِ سارنٕے۔ مولوی صٲب سٕے یوت نہٕ کینٛہہ، اسہِ سارنٕے۔ اسہِ چھِ آبیٲری کرٕنۍ دیٖنِ محمد عربی صلی اللہ علیہ وسلم۔ کروا انشاءاللہ تعالیٰ؟ مالہٕ سۭتۍ آبیٲری کرٕنۍ۔ سانہِ سوسایٹی منٛز گوٚژھ نہٕ کانٛہہ غریٖب روزُن کینٛہہ۔ سانہِ سوسایٹی منٛز گوٚژھ نہٕ کانٛہہ چرسس کُن لگُن کینٛہہ۔ کران چھا انشاءاللہ ارادٕ؟ شرابس کُن لگُن کینٛہہ، بدکٲری کُن لگُن کینٛہہ۔ سانہِ سوسایٹی منٛز، سٲنِس محلس منٛز، سانہِ بستی منٛز گٔژھ نہٕ کانٛہہ یتیٖم کوٗر خانٛدر روٚستُے مٲنٛزرام ہٮ۪تھ پرٛارٕنۍ کِہیٖنۍ تہِ۔ کیازِ اسہِ چھِ وۄمید، أسۍ مناوو اکہِ نتہٕ اکہِ دۄہ کۄس؟ عیٖدِ آزادان۔ آزادن ہٕنٛز عیٖد مناوو، سۄ مناوو یِتھے کٲٹھۍ، سۄ مناوو یِتھے کٲٹھۍ۔ پانس پانس یُس سنیو سُہ گوٚو برباد، تٔمۍ کٔر سوسایٹی برباد، سُہ چھُ سوسایٹی ہُنٛد دُشمن۔ بٲطلس سۭتۍ اتھٕ واس چھُنہٕ کرُن۔ ہاں، بٲطلس سۭتۍ اتھٕ واس کرُن چھُ حرام۔ اتھٕ واس چھُ تھاوُن رسول عربی صلی اللہ علیہ وسلم ہٕنٛدِس دیٖنس سۭتۍ، چاہے تتھ خزان ٲسۍتن یا بہار ٲسۍتن۔ بہرحال، یِم کرِ مےٚ کینٛہہ کتھٕ عرض۔ أسۍ چھِ ییٚتھس جمع گٔمٕتۍ۔ یہِ عیٖد مقصد کیٛاہ چھُ؟ أسۍ گٔژھۍ پننِس پانس سام ہیٚنۍ۔ أسۍ کتہِ چھِ، کیٛاہ چھِ تہٕ کرُن کیٛاہ چھُ۔ اگر عیٖد وٕچھو، أسۍ چھِنہٕ تتھ لایق۔ کیٛازِ؟ عیٖد منایہِ دوستو سُہ، ییٚمۍ کینٛہہ کوٚرمُت آسہِ، ییٚمۍ کینٛہہ کوٚرمُت آسہِ۔ ییٚمۍ نہٕ کوٚرمُتُے آسہِ کینٛہہ، خوشی منایا سُہ؟ سُہ چھا خوشی مناونُک حقدار؟ کِہیٖنۍ تہِ۔ بہٕ وٕچھٕ پننِس پانس کُن، پننہِ بیٚبہِ کُن دِمہٕ بہٕ نظر، تُہۍ دِیِو پننہِ بیٚبہِ کُن نظر۔ رمضانس منٛز فرموو قرآنِ کریٖمن، کتب علیکم کما کتب علی الذین، تمیُک مقصد کیٛاہ فرموو؟ لعلکم، گوٚوا حٲصِل؟ گوٚوا حٲصِل؟ کِہیٖنۍ۔ گوٚو، یُس امہِ رمضانُک مقصد اوس، سُہ گوٚو نہٕ حٲصِل اَسہِ۔ تقویٰ آوُم نہٕ۔ یتھ رمضانس منٛز تہِ اوسُس بہٕ وتھ کڑان، کُنہِ جایہِ ما بنہِ کانٛہہ وتھا، ڈاکٹر ونٮ۪م کینٛژھا تہٕ ترٛاوٕ دۄہ نتہٕ کانٛہہ نتہٕ کانٛہہ دۄہ۔ بد نظری کٔرتھٕے۔ اللہ تعالیٰ کٔرِن معاف، دِن دہاڑے سٲنۍ جوان چرس چٮ۪وان۔ ٲسۍ نا؟ بازرس منٛز چھُ زیادَے پہم یہِ مُصیٖبت۔ تَتہِ چھِنہ ہر قٕسمٕکۍ لُکھ یِوان، ہر کُنہِ رنٛگٕکۍ لُکھ یِوان۔ جوان ٲسۍ آسان دُہٕلۍ کھاو۔ وۄنۍ یِمو روزٕ تھایہِ، غٲبتہٕ نِش بچو نہٕ، اَپزِ نِش بچو نہٕ۔ یہِ رۄبن فرمایو لعلکم، سُہ میلیو نہٕ کینٛہہ۔ عیٖد کمِچ؟ رسول کریم صلی اللہ علیہ وسلمو کریایہِ یتھ رمضانس منٛز تراویح اسہِ پٮ۪ٹھ لٲزم، کریایکھ نا؟ پانہٕ تہِ پٔرٕکھ، صحابہ کرامو تہِ پٔرٕکھ۔ کۭژاہ قدر کٔر؟ گۄڈٕنیتھٕے اگر اسہِ آسہِ قرآنِ پاک بوزنہٕ خٲطرٕ پوٗرٕ قرآنِ پاک رمضانس منٛز، تَتہِ چھَنہٕ آسان قرآنَس کُن نظر، تَتہِ چھِ آسان گَرِ کُن نظر۔ صُبحَس پٮ۪ٹھ سٲری آسان پرٛژھان، تُہۍ کوٗتاہ ٹایم چھُو لاگان؟ کَتھ؟ یہِ نہٕ کینٛہہ، تُہۍ کوٗتاہ چھُو پَران؟ ہر کانٛہہ وَنان، کٔژِ بَجہِ چھُو لاگان تہٕ کٔژِ بَجہِ چھُو مۄکلاوان؟ بہٕ چھُسا صحیح وَنان؟ پٔکِو برٛونٛہہ۔ شهر رمضان الذي أنزل فيه القرآن۔ یہِ رمضان چھُ سُہ رٮ۪تھ یَتھ منٛز کیٛاہ آو نٲزِل کرنہٕ؟ قرآنِ کریٖم۔ گوٚو رمضانس سۭتۍ چھُ قرآنس تعلق، قرآنس چھُ رمضانس سۭتۍ تعلق۔ چھُنا؟ کوٗتاہ پوٚر قرآن؟ أسۍ ہے حٲفظ صٲبس ٲسۍ وَنان، وۄنۍ پٔرۍ زِ جلدی۔ ٲسۍ نا وَنان؟ ہاں، بیٛاکھ کَتھ۔ فجر، ظہر، عصر، مغرب، عشاء۔ فجر چھِ تھوڑا زیٖٹھ پَہَم پَران۔ مولوی صٲب اوس وَنان، آز پٔرۍ زِ جلدی پَہَم، آز چھِ نِندٕر ہِش کھٔژمٕژ۔ چھِنا وَنان؟ پوٚز ؤنۍزیو، أسۍ چھا خوشی مناونس لایق؟ دٔپِو کیٛازِ؟ عیٖد تہٕ رمضان چھُنا، اَتھ چھُ پانہٕ ؤنۍ واٹھ، تعلق۔ عیٖد چھُ رمضان روزدرس عیٖدی، عیٖز خرٕچ پروردگار سٕنٛدِ طرفہٕ۔ ییٚمۍ قدر آسہِ کٔرمٕژ، ییٚمۍ نہٕ قدر کٔر، تٔمِس چھا عیٖز خرٕچ دیُن؟ مگر تیٚلہِ تہِ، سورہ فرقانس منٛز اللہ تعالیٰ فرماوان، یۄس مےٚ آیہِ کریٖم تۄہہِ برونٛہہ کَنہِ تِلاوت کٔر، إلا من تاب وآمن وعمل عملا صالحا۔ گۄناہ تہِ کٔرۍ مےٚ، تراویح تہِ کٔرٕم کیٛاہ؟ ناقدری، روزن تہِ کٔرٕم ناقدری، نمازن تہِ ناقدری، سنت اوسُس نہٕ بہٕ پرنٕے، اللہ تعالیٰ بچٲیِن۔ تراویح تہِ اوس اڑن ژڑ کرُن۔ کُنہِ جایہِ اوسُس رٮ۪وایت ژھانڈان ٲٹھے پرنٕچ۔ مےٚ چھُنہٕ سمجھے یِوان کٲشِر کیٛاہ چھِ۔ رمضانس منٛز چھِ یِم بنان اہلِ حدیث، بیٚیہِ چھِ یِم بنان کر؟ ونٛدس منٛز اہلِ حدیث۔ کیٛازِ؟ رمضانس چھِ ٲٹھے پرنہِ، بیٚیہِ چھُ ونٛدس منٛز موزن پٮ۪ٹھ مسح کرُن۔ تۄہہِ آو سمجھ؟ باقین گٔے یِم کٹر حنفی، تہرِ حنفی۔ اگر تہرِ خلاف کانٛہہ ونہِ، تٔمِس ونہِ یہِ چھُ کۄٹہٕ۔ باقٕے رٮ۪تن گٔے ہُم کۄٹہٕ، آز گوٚوس بہٕ تہِ اہلِ حدیث۔ انا للہ و انا الیہ۔ اتھ ونان میٹھا میٹھا ہپ ہپ، کھٹا کھٹا تھو تھو۔ یہِ چھُنہٕ دیٖن کینٛہہ۔ دیٖن چھُ ونان تنہٕ بہٕ رضاہس کتھ۔ جس حال میں، یُس مےٚ راتھ تہِ عرض کریو جمعس پٮ۪ٹھ، جس حال میں عاشق معشوق رکھے، وہی حال بہتر ہے۔ غالباً ونے نا، تٔتھۍ حالس منٛز چھُس بہٕ بہتر، یتھ حالس منٛز مےٚ تھایہِ۔ یہِ نہٕ کینٛہہ یتھ منٛز مےٚ آسٲنی باسہِ توٗرۍ لارٕ۔ نہ، نہ۔ اللہ تعالیٰ فرماوان، یِمو وۄنۍ توبہٕ کوٚر، ناقدری گٔیہِ، اتھ چھُنہٕ کانٛہہ شک۔ إلا من تاب وآمن وعمل عملا صالحا۔ ییٚمۍ توبہٕ کوٚر، پھٕٹِتھ آو، کلہٕ بۄن کُن ژھٕنِتھ آو، اکڑِتھ آو نہٕ کِہیٖنۍ تہِ۔ کیٛاہ ؤنِتھ؟ تٔمِس پروردگارس ونو أسۍ تہِ، رۄبا، أسۍ چھِ گۄناہ گار، سیاہ کار، ناقدر۔ سانٮ۪ن فرشتن پاے چھا یا نہ چھا، مےٚ چھِ پتہ۔ یِمن کرامن کاتبیٖنن پاے چھا یا نہ چھا؟ دٔپِو کیٛازِ؟ کیٛازِ؟ یعلمون ما، یِم چھِ تی زانان یہِ أسۍ کران تہٕ بولان چھِ۔ یہِ مےٚ أنٛدرۍ کِنۍ چھُ، تہِ چھِنہٕ تِم زانان۔ أنٛدرۍ کِنۍ یہِ مےٚ چھُ، سُہ چھُ صرف پروردگار زانان۔ علام الغیوب۔ صرف پروردگار، بیٚیہِ نہٕ کانٛہہ۔ رۄبا، یِمن فرشتن تہِ آسن تِم کامہِ یِم نہٕ یِمن پتہ چھنہٕ، مگر مےٚ تہٕ ژےٚ چھِ پتہ۔ میانہِ خاندارنہِ تہِ چھنہٕ پتہ، میٲنِس مٲلِس ماجہِ تہِ چھنہٕ پتہ، میانٮ۪ن ہمساین تہِ چھنہٕ پتہ، میانٮ۪ن رشتہٕ دارن تہِ چھنہٕ پتہ، مگر مےٚ چھِ پتہ۔ یتھ روزس متعلق فرمووُتھ، الصوم لی وانا اجزی بہ۔ پَیی ٲس نہٕ میٲنِس دوستس احبابس، یہِ چھا روزدر کِنہٕ یہِ چھُ دُہٕلۍ کھاہ، بہٕ اوسُس کھٔٹۍ کھٔٹۍ کھٮ۪وان۔ اَوا، وۄنۍ آو سُہ پھٕٹِتھ۔ وۄنۍ کوٚر مےٚ توبہٕ۔ ییٚتہِ یورٕ نہٕ، ییٚتہِ یورٕ نہٕ کینٛہہ۔ بہٕ آوُس ژھیوٚنمُت نوٹ ہٮ۪تھ۔ کیٛاہ آوُس؟ پرٛون۔ پرٛون نوٹ ہٮ۪تھ۔ کوٚت گوٚوُس؟ کاوُنٹرس پٮ۪ٹھ، ییٚتہِ یِم نوٹ بدلاونہٕ چھِ یِوان۔ تتھ کاوُنٹرس پٮ۪ٹھ یی نہٕ تۄہہِ وننہٕ یہِ کینٛہہ، یتھ کۄس دُرگتا چھتھ کٔرمٕژ۔ سُہ چھُ یپٲرۍ تٔلۍ تہِ پیٚٹھۍ تہِ دٔچھِنۍ کھووٕرۍ ژۄپٲرۍ چھُ ژھُنمُت۔ پرٛون حظ پرٛون۔ تتہِ چھا ونان کانٛہہ؟ یُس سُہ پونٛسہٕ بدلاون وول چھُ، سُہ چھا ونان، یُس دپان چھُ، "مےٚ دِیِو پرٛٲنۍ پونٛسہٕ، بہٕ دِمہو نٔوۍ پونٛسہٕ یورٕ"، سُہ چھا ونان، یتھ کیٛاہ حالت چھتھ کٔرمٕژ؟ ما چھُ ونان؟ سُہ چھُ تورٕ دِوان نوٚو نوٹ بدل۔ ہاں، تٔمِس یی پکڑ کرنہٕ، یُس تٔمِس نِش نوٹ رٹہِ، پتہٕ ژھٕنہِ ژٔٹِتھ، ژھٕنٮ۪س بٕتھِس، دَپٮ۪س، "یہِ گٔے چانہِ نوٹٕچ اوقات۔" سُہ بُلایہِ پُلیٖسَس، دَپن، "یہِ کٔرِہُن اریسٹ، أمۍ کٔر سٲنِس نوٹَس کیٛاہ؟" ہاے ہاے۔ رۄبَس دَپو، "رۄبا، روزٕ دِژاوتھ انعام، یہِ نوٹ دِژاوتھ اَسہِ ژےٚ، ایٖمان دِژاوُتھ اَسہِ ژےٚ، اَسہِ کٔرٕے ناقدری۔ نماز دِژاوتھ، اَسہِ کٔرٕے ناقدری، قرآن دِژاوُتھ، اَسہِ کٔرٕتھ ناقدری کٔر اَسہِ۔ أسۍ چھِ پانہٕ مُجرِم، أسۍ چھِ پانہٕ اقراری مُجرِم۔ ژےٚ چھے نہٕ سانہِ خٲطرٕ فرشتہٕ کھڑا کرٕنۍ؟ نہ، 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 مہ کر کھڑا۔ رۄبا، ژٕ چھُکھ زانان، أسۍ تہِ چھِ زانان، أسۍ آیہِ یہِ ژھُنمُت نوٹ ہٮ۪تھ، ہوٚتٮ۪ن چھُنہٕ یہِ۔ یہِ چھِ رۄپَے اکھ، سۄ پرٛٲنۍ رۄپَے، ژھیٚنمٕژ رۄپَے، پرٛانہِ زمانٕچ رۄپَے، یہِ چھے ژھیٚنمٕژ۔ رۄبا، رٹھ یہِ۔ أسۍ چھِ دپان، امہِ بدل دِتا اَسہِ بدل کینٛژھا۔ أتھۍ فرموو رۄبن، "إلا من تاب وآمن"، ییٚمۍ توبہٕ کوٚر، کیٛاہ کوٚرُن؟ یہِ عیٖد تہِ چھِ توبُک دۄہ۔ یہِ مےٚ پتھ کُن یِمن دۄہن چھُ گوٚمُت، یہِ وُجٲڑی کٔر مےٚ پننِس پانس، تتھ چھِ مےٚ معٲفی ہیٚنۍ پروردگارس۔ "إلا من تاب وآمن وعمل عملا صالحا"۔ ییٚمۍ ایمان اوٚن، توبہٕ کوٚرُن، بیٚیہِ کَرن نیک کامہِ۔ پروردگار کیٛاہ فرمان؟ "فَأُولَٰئِكَ يُبَدِّلُ اللَّهُ سَيِّئَاتِهِمْ حَسَنَاتٍ"۔ اللہ تبارک و تعالیٰ چھُ یِمن گۄناہن نیکیو سۭتۍ بدلاوان۔ یہِ چھُنہٕ عام ہُہ کاوُنٹرس پٮ۪ٹھ پونٛسہٕ دِوان وول کینٛہہ، یہِ چھُ پروردگار۔ یتھ لاسٹس فرمووُن، "بہٕ چھُس غفور الرحیم۔" مگر کٔمۍ سٕنٛدِ خٲطرٕ؟ یُس پھٕٹِتھ آو، کلہٕ لیٚمرٲیِتھ آو، اکڑ کٔرِتھ نہٕ کینٛہہ، مےٚ چھے آز تراویح یوت، مےٚ چھِنہٕ تراویحن پٮ۪ٹھ اکتفا کوٚرمُت کینٛہہ، بلکہِ مےٚ چھُ اعتکاف تہِ کوٚرمُت، بیٚیہِ چھِ مےٚ تہجد تہِ یتھ رمضانس کٕہٕنۍ ترٛٲومٕژ کینٛہہ۔ اکڑ نہیں چلتی ہے اللہ کے ہاں، شرمندگی چلتی ہے۔ عمر راوُم در تباہی، یا الہی عفو کر۔ یی ہٮ۪تھ آو پروردگار سٕنٛدِس دربارس منٛز۔ وۄنۍ ییٚلہِ یہِ اتھ معاملس منٛز آو، اتھ صوٗرتس منٛز آو، حدیث پاک چھُ، حضرت رسول عربی صلی اللہ علیہ وسلم فرموو، موسیٰ علیہ الصلوۃ والسلامس کٔر اللہ تعالیٰ ہن وحی، فرمووُس، اے موسیٰ، ییٚمۍ 10 رمضان دٔرۍ، اللہ تبارک و تعالیٰ چھُ تٔمِس متقیٖنن سۭتۍ ناو لیکھناوان۔ یِم 20 رمضان دٔرۍ، تٔمِس چھُ پروردگار مخبتیٖنن سۭتۍ ناو لیکھناوان، یعنی متقیٖنو کھۄتہٕ ہیوٚر مقام تھاوان وٲلۍ۔ اور یِم 30 رمضان دٔرۍ، اللہ تبارک و تعالیٰ چھُ تٔمِس ثواب اعتبار شہداہن کھۄتہٕ تھوٚد مقام عطا کران۔ یہِ چھُ کٔمِس؟ یُس کلہٕ لیٚمرٲیِتھ آو، گردن دٲرِتھ آو، ژَٹ یَپٲرۍ ویٚژھکھ تَپٲرۍ ژَٹ، یِتھ کٔنۍ ویٚژھکھ تِتھ کٔنۍ ژَٹ۔ ییٚلہِ یَتھ حالَس منٛز یِیہِ، أمۍ سٕنٛدِ خٲطرٕ چھُ عیٖدگاہ گژھنہٕ برٛونٛہٕے یِوان فرشتہٕ بِچھاونہٕ، دٔچھِنۍ تہِ تہٕ کھووُرۍ تہِ۔ فرموو رسول کریم صلی اللہ علیہ وسلمو، یِم فرشتہٕ چھِ اَہنٛدِ خٲطرٕ مغفرتُک دعا کران۔ فرمووُکھ، اللہ تبارک و تعالیٰ چھُ یِمن فرشتن دعا فرماوان، فرشتو، یِم کیٛاہ کرنہِ درٛاے؟ حالانکہ اللہ تعالیٰ چھُ پتہ، یِم حض درٛاے شُکر ادا کرنہِ، عیٖد نماز پرنہِ۔ فرشتو، یِمو کوٚرا میون سُہ حق ادا یُس مےٚ یِمن عٲیِد اوس کوٚرمُت؟ بالکل حض اللہ۔ فرشتو، ؤنِو یِمن کیٛاہ مٔزوٗرۍ دِمو؟ فرشتہٕ عرض کران، یا اللہ، یِمن مٔزوٗرن پزِ پنٕنۍ مٔزوٗرۍ واپس دِنۍ، اجر دیُن۔ پروردگار چھُ فرماوان، مےٚ چھُ پننہِ جلالُک قسم، مےٚ چھُ پننہِ رحمتُک قسم، یِمن ہٕنٛدۍ کٔر مےٚ سٲری پٔتِم گۄناہ معاف اور یِہِنٛدۍ گۄناہ بدلٲے مےٚ نیکین منٛز۔ اللہ تبارک و تعالیٰ بدلٲوتن سٲنۍ گۄناہ تہِ نیکین منٛز۔ اللہ تبارک و تعالیٰ کٔرِن اَسہِ سون یوٚتھس یُن قبوٗل۔ الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد المرسلين وعلى آله وأصحابه وأولاده وأتباعه أجمعين. ربنا آتنا في الدنيا حسنة وفي الآخرة